میانیو دوستو، تُہۍ چھِو یتھ چینلہِ پٮ۪ٹھ وٕچھان، عموٗماً بوزان نعت شریف کُنہِ لٹہِ اردوٗ تہٕ کُنہِ لٹہِ کٲشُر۔ مگر مےٚ دوٚپ، بہٕ آسہٕ وۄنۍ تۄہہِ یہِ تہِ قرٲنی یُس زن نوٗرٲنی قٲیدٕ چھُ، تاکہِ یُس زن اَسہِ قرآنُک یُس زن سُہ آسو ہیٚچھان۔ تہٕ انشاء اللہ الرحمن أسۍ آسو آتھوارِ دۄہ تۄہہِ برونٛٹھ کنہِ یہِ تھاوان قرٲنی قٲیدٕ کتنس کِتھ کٔنۍ چھُ پرُن آسان۔ یہِ روزِ جٲری یہِ پروگرام۔ تہٕ بیٚیہِ آسو جمعہ دۄہ تۄہہِ عربی ہیٚچھناوان، یُس زن عربی کِتاب چھِ، دروس اللغۃ العربیہ، سُے آسو گۄڈٕ پٮ۪ٹھ ہیٚچھناوان۔ تہٕ مگر سُہ آسو سُہ پروگرام تھاوان جمعہ دۄہ۔ تہٕ آتھوارِ دۄہ آسو ہیٚچھناوان تۄہہِ نوٗرٲنی قٲیدٕ، یعنی قرآنُک، یُس زن قرآن چھُ، سُہ ہیٚچھناوان کتنس کِتھ کٔنۍ چھُ پرُن، یہِ اخفا کتنس چھُ کرُن، قلقلہ کتنس چھُ کرُن، یِتھے کٔنۍ باقٕے چیٖز۔ تہٕ مگر تۄہہِ چھُو اَسہِ کُن دھیان تھاوُن صرف 5 مِنٹن، زیادٕ نِمو نہٕ تۄہہِ ٹایم کینٛہہ۔ تہٕ کرو اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ شروٗع۔ بسم اللہ الرحمن الرحیم۔ سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ رب يسر ولا تعسر وتمم بالخير۔ وبك نستعين يا فتاح۔ رب زدنا علما، رب زدنا فهما، رب زدنا حفظا۔ يا حليم يا كريم اشفنا، اللهم لك الحجة۔ تہٕ تۄہہِ سارنٕے چھِ پَے کہِ ابتدا یُس زَن چھُ آسان، سُہ چھُ یِتھ کٔنۍ: الف، با، تا، ثا، جیم، حا، خا وغیرہ، برابر یاس تام۔ چونکہ ییٚمہِ ساتہٕ یِمن أسۍ حرکات چھِ دِوان، عموٗماً چھِ یِم ترٛےٚ حرکت لگان، زبر، زیر تہٕ پیش۔ تہٕ یِمن چھِ أسۍ وَنان حرکات۔ یعنی أکِس حرکت چھِ وَنان حرکت، تہٕ یِمن سارنٕے اَمیُک جمع چھُ حرکات۔ یاد گژھِ تھاوُن، یُتھُے أسۍ پران چھِ، الف چھُ آسان خٲلی، ییٚمہِ ساتہٕ اَتھ پٮ۪ٹھ کنہِ لگہِ کانٛہہ حرکت، زبر یا زیر یا پیش، یہِ چھُنہٕ تیٚلہِ الف روزان کینٛہہ، اَتھ چھِ أسۍ تیٚلہِ وَنان ہمزہ۔ یعنی ییٚمہِ ساتہٕ الفس لگہِ کانٛہہ تہِ حرکت ترٛیٚیو منٛز، تیٚلہِ چھُنہٕ یہِ الف روزان خٲلی کینٛہہ، تیٚلہِ چھُ یہِ روزان ہمزہ۔ اور ییٚمہِ ساتہٕ أسۍ پرو وۄنۍ ہمزہ، یعنی الفس دِمو زبر، تیٚلہِ پرو نہٕ الف زبر ا کینٛہہ، یا الف زیر ای کینٛہہ، یا الف پیش او کینٛہہ۔ تیٚلہِ چھُ اَتھ پرُن ہمزہ زبر ا یا ہمزہ زیر ای، ہمزہ پیش او۔ مگر لیکھو أسۍ الفٕے، مگر زبر یُتھُے لگہِ، یہِ چھُ بنان ہمزہ۔ تہٕ یہِ تھٲیزیو تُہۍ یاد۔ تہٕ انشاء اللہ الرحمن، یہِ پروگرام روزِ جٲری۔ تہٕ آیندٕ آتھوار تہِ تھاوو تۄہہِ برونٛٹھ کنہِ، امہِ برونٛٹھ یہِ کینٛژھا امہِ پتہٕ کیٛاہ چھُ، تہِ ونو تۄہہِ برونٛٹھ کنہِ۔ اکھ اکھ نۄقطہٕ ہیٚچھناوو انشاء اللہ خۄداے سٕنٛدِ فضلہٕ کرمہٕ رحمتہٕ عنایتہٕ سۭتۍ۔ تہٕ دِیِو اجازت تہٕ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ اچھا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔